بظاہر لباس مگر دیندار آسن کیا تھی یمن آس حسد یمن آس بغض یمن آس یس سیاہ گومت یہ دل اندر دپن یم آسن نماز پڑھن غیر نارے صحابو یم آسن نماز پڑھن مگر ات مز آس دکھاوا یم آسن صدقہ دیوان مگر ات مز آس دکھاوا یم آسن کا عمل کرن ات مز آس دکھاوا اے میانو صحابو یہ زمان وات میانس امتس ریائی دکھاوائی نماز آس دکھاؤن موجود پڑھنا وقت وات میانس امتس واز تہ پڑھنا دکھاوا موجود اے میانو صحابو یت اسلامس خاطر تھی پھاک چھو برداشت کرن یو موجود تھی بے گرائیو کرنا یو موجود تھی مکہ پیو تراؤن مدینس پیو یون پنی زمین پیو تھی تراؤن پن مکان پیو تھی تراؤن بسا اوقات اڑن نیک اولاد تم کرک شہید دپک اے میانو صحابو میانس امتس وات اخ دور یہ یم آسن یم عمل کرن سارے مگر ات مز آس ریا ات مز آس دکھاوا یم آسن دپان بہ چھس نماز پڑھان مے گژھِ نفر ژور ونن یہ گو نماز یہ گو پک نماز یہ صحابن درمیان کران بیان نبی رحمت صلی اللہ علیہ وسلم فرمونک یم سات یہ دور وات میانس امتس کیا وات یہ وقت وات یہ ٹائم وات دپن زن زو قیامت نزدیک زن زو قیامت تہندن سرن پہ کھڑا خبر کم چیزوں کا انتظار